السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھَس بہٕ واریاہ کٲلۍ ویٖڈیو بَناوان، کیٛازِکہِ تھوڑا سا آس مصروٗفیات۔ تہٕ اَتھ کیٛاہ چھِ وَنان، آز بَناوو أسۍ پالک تہٕ کۄکُر۔ بَناوان چھِ سٲری، مگر بہٕ بَناو ڈِفرَنٛٹ۔ تُہۍ وٕچھِو، میٛٲنۍ ٹِپٕس کٔرِو تُہۍ فالو، تُہۍ وٕچھِو، سُہ بَنہِ واریاہ مَزٕدار۔ کہِ یہِ چھِ مےٚ، اَتھ کیٛاہ چھِ وَنان، یہِ چھِ پالکہٕ خٲطرٕ مےٚ بَنٲومٕژ اَصٕل، مطلب، مصالہٕ والہٕ۔ یہِ چھِ ژیٚٹِنۍ ہِش اَتھ، ییٚمی سۭتۍ چھُ تَتھ زیادٕ ٹیسٹ بَنان۔ تہٕ یہِ چھُس بیٚیہِ گَنٛڈٕ اَکھ۔ بیٚیہِ چھُ یہِ اَکھ، مطلب، لۄکُٹ اوٚڑ چاے چَمچہٕ، اوٚڑ چَمچہٕ گرم مصالہ۔ یہِ چھِ مےٚ پالک تھٲومٕژ پیسٹ کٔرِتھ، یہِ چھِ تٔلِتھ، یہِ چھِ سارنٕے پَتہ پالک کِتھ کٔنۍ چھِ تَلان کَران۔ یہِ چھِ مےٚ تھٲومٕژ تہٕ ؤلِو بہٕ ہاوو کِتھ کٔنۍ کَرو أسۍ کۄکُر تَلُن چھُ اَسہِ وۄنۍ۔ یہِ چھُ تیٖل چھُ یہِ گرم گوٚمُت، یہِ چھُ کٲرِتھ۔ یہِ چھُ پیٖمارک تیٖل۔ وۄنۍ ترٛاوو أسۍ اَتھ کۄکُر۔ کۄکُر چھُ ترٛاوان وارٕ وارٕ ترٛاوان، یُتھ نہٕ چھِکہٕ کھسن۔ أسۍ کَرو یہِ شیلو فرٛاے۔ یہِ گژھِ فرٛاے تہٕ پَتہٕ ہاوو بہٕ پَتہٕ کیٛاہ چھُس کَرُن۔ أکیٛاہ یِتھَے پٲٹھۍ چھِ یِم فرٛاے کَرنہِ، أکیٛاہ یِتھ پٲٹھۍ اُلٹ پَلٹ کے شیلو فرٛاے کَرٕنۍ۔ تہٕ أکیٛاہ یِتھَے کٔنۍ گولڈَن فرٛاے گژھن یِم تہٕ پَتہٕ چھِ یِم تُلٕنۍ۔ یِم چھِ پَتہٕ یِتھَے کٔنۍ تُلٕنۍ، یِم چھِ ترٛاوٕنۍ یَتھ منٛز اَسہِ پالک ٲس تھٲومٕژ، یِم چھِ ترٛاوٕنۍ تٔتھۍ منٛزٕے، یَتھ منٛز پالک ٲس، یہِ پالکہِ پیسٹَس منٛز۔ یِم چھِ اَسہِ ترٛاوٕنۍ یِتھَے پٲٹھۍ تٔتھۍ منٛزٕے۔ یَتھ منٛز ترٛاوو أسۍ بیٛاکھ بیچ۔ بسم اللہ الرحمن الرحیم۔ ییٚکیٛاہ گوٚو یہِ گولڈَن فرٛاے۔ وۄنۍ چھُ اَسہِ ترٛاوُن یَتھ منٛز یہِ اوٚڑ چَمچہٕ یُس اَسہِ مصالہٕ چھُ تھوٚومُت، یہِ ترٛاوو اوٚڑ چَمچہٕ یَتھ منٛز۔ اَتھ کَرو تھوڑا سا ساٹے پَہنَتھ۔ یہِ تہِ گوٚو تیار۔ وۄنۍ چھُ اَسہِ ترٛاوُن یُس اَسہِ یَتھ خٲطرٕ سپیشَل مصالہٕ چھُ بَنومُت، پالک چِکن مصالہٕ، یہِ چھُ اَسہِ ترٛاوُن یَتھ۔ اگرے تۄہہِ آسہِ یہِ ہیٚچھُن بَناوُن، تُہۍ لیٖکھزیو مےٚ تہٕ بہٕ ہیٚچھناوو تۄہہِ یہِ بَناوُن۔ ییٚمی سۭتۍ چھُ یَتھ گژھان واریاہ مَزٕ۔ یہِ چھُ اَصٕل پٲٹھۍ فرٛاے کَرُن، یہِ چھُ اَصٕل پٲٹھۍ تٔلیُن دیُن۔ یہِ گوٚو ییٚکیٛاہ، ترٛوو نا أمۍ ییٚکیٛاہ تیٖل واپَس۔ ییٚکیٛاہ یِتھَے کٔنۍ چھُ، یوٗتاہ چھُ یہِ تیار کَرُن، یوٗتاہ چھُ یَتھ یہِ فرٛاے کَرُن، تٔلیُن دیُن یِتھَے پٲٹھۍ۔ پوٗرٕ اَصٕل پٲٹھۍ یَتھ یہِ سورُے یہِ کَچاپَن نیرِ، یہِ گژھِ اَصٕل۔ بیٚیہِ چھُ وۄنۍ چھُس ترٛاوُن اوٚڑ گِلاس آب یَتھ منٛز۔ یَتھ چھِ پانٛژھ شےٚ گرٛٮ۪کہٕ اَنہِ، یُتھ یہِ ژَمہِ ہیوٗ تہٕ پَتہٕ چھُ اَسہِ یہِ ترٛاوُن پالکہِ منٛز۔ وۄنۍ چھُ اَسہِ یَتھ مرژٕوانٛگُن اَکھ چمچہٕ ترٛاوُن، یُتھ کھٮ۪وان آسہِ اِنسان۔ زیادٕ آسہِ کھٮ۪وان، کَم آسہِ کھٮ۪وان، مےٚ ترٛوو یہِ اَکھ چمچہٕ یَتھ۔ بیٚیہِ ترٛاووس وۄنۍ لیٚدٕر۔ لیٚدٕر ترٛاووس کہِ اَکھ چمچہٕ، بیٚیہِ ترٛاووس تھوڑا سا بیٚیہِ ہن۔ کہِ ییٖژاہ ہن، بس، گٔے سٮ۪ٹھاہ اَتھ لیٚدٕر۔ یہِ چھُ وۄنۍ تھوڑا سا یَتھ گرٛٮ۪کہٕ زٕ ترٛاونہِ، یُتھ یَتھ سۭتۍ رَلہِ یہِ مصالہٕ، پَتہٕ ترٛاوو أسۍ یہِ کۄکرَس سۭتۍ۔ بس، یہِ رَلہِ۔ وۄنۍ ترٛاوو أسۍ یہِ پالکہِ سۭتۍ۔ یہِ لوٚگ اَسہِ گیسَس پٮ۪ٹھ یہِ پریشر کُکر۔ اَتھ منٛز وٕچھِو تُہۍ، اَتھ منٛز چھُ اَسہِ کۄکُر ترٛوومُت۔ وۄنۍ ترٛاوو أسۍ یہِ کہِ یَتھ منٛز۔ یہِ چھُ تیوٗتاہ مَزٕدار گژھان، تُہۍ وٕچھِو نا، یہِ کوٗتاہ مَزٕدار چھُ گژھان، تیوٗتاہ ٹیسٹی چھُ یہِ گژھان۔ اَتھ چھُ وۄنۍ ترٛاوُن بیٚیہِ آبہٕ گِلاسہٕ زٕ۔ ییٚکیٛاہ یہِ ترٛووُس اَسہِ اَکھ آبہٕ گِلاسہٕ۔ ترٛٲوِس زٕ۔ اَسہِ اوس یہِ پالکہِ کِلوٗ اوٚنمُت، کۄکُر اوس 2 کِلوٗ۔ اَسہِ یہِ گژھِ تھوڑا وۄنۍ یَتھ یِنہٕ پانٛژھ شےٚ گرٛٮ۪کہٕ، یہِ ژَمہِ تہِ رَسَن، یہِ گژھِ ٹیسٹی واریاہ گژھِ یہِ۔ تہٕ ؤلِو یوٚتام تیار گژھِ، پَتہٕ وٕچھو ہاوو بہٕ کیُتھ گوٚو۔ مگر اَتھ چھِ وَنان اَصلی، مطلب، یہِ ترٛاوٕنۍ اِنگرٛیٖڈیَنٹ، سُہ چھُ، وٕچھزیو تُہۍ، سُہ چھُ اَتھ پانٛژھ شےٚ گرٛٮ۪کہٕ یِن تہٕ أتی چھُ سُہ ترٛاوُن، مگر وٕچھزیو سُے وارَے۔ ویٖڈیو کٔرۍزیو نہٕ سِکِپ کِہیٖنۍ، سۄ چھِ، تَمہِ سۭتۍ گژھِ واریاہ ٹیسٹ۔ وٕچھِو، یَتھ آیہِ یہِ گرٛٮ۪کھ۔ وۄنۍ ترٛاوو أسۍ ییٚمہِ وِزِ ترٛاوو وۄنۍ أسۍ یَتھ نوٗن، حسبِ ذائقہ، یُس نوٗن آسہِ کھٮ۪وان اِنسان۔ مےٚ ترٛٲو یَتھ یہِ 2 چمچہٕ۔ بیٚیہِ چھِ اَسہِ سپیشَل اِنگرٛیٖڈیَنٹ ترٛاوُن کہِ تُہۍ وٕچھِو، یہِ چھُ تھٔنۍ، بَٹَر، یہِ چھِ اَسہِ ترٛاوٕنۍ یَتھ منٛزٕے۔ بَس وۄنۍ کیٛاہ چھُ اَسہِ یَتھ اَنہِ پانٛژھ شےٚ گرٛٮ۪کہٕ، یُتھ کۄکُر تہِ گَلہِ سُہ تَتھ سۭتۍ سیٚنہِ، پَتہٕ چھُ اَسہِ کَرُن ڈِش آوُٹ۔ بَس یِہوٚے ٲس اَتھ سپیشَل۔ بیٚیہِ چھُ اَتھ الگ مصالہٕ بہٕ بَناوان، سُہ تَمہِ سۭتۍ تہِ چھُ یَتھ مَزٕ گژھان۔ چلو، یہِ گژھِ وۄنۍ تیار، پَتہٕ ہاوو بہٕ ڈِش آوُٹ کٔرِتھ۔ وٕچھِو، کوٗتاہ خوٗبصوٗرت چھُ یہِ بَنیومُت۔ یہِ چھُ واریاہ مَزٕدار گژھان۔ تُہۍ میٛٲنۍ ٹِپٕس کٔرِو فالو، تہٕ یہِ گژھِ تیوٗتاہ ٹیسٹی، چھُنہ وَنان سُہ انگلیاں چاٹتے رہ جاؤ گے، برابر چھُ گژھِ تی۔ تہٕ چلو، اللہ تعالیٰ تھٲینو سلامت۔ میٛٲنۍ چَنَل کٔرۍزیو سَبسکرٛایب، ویٖڈیو کٔرۍزیو شِیَر، بیٚیہِ لیٖکھزیو مےٚ کمنٹَن منٛز کہِ تۄہہِ بَنووُ تہٕ کیُتھ گوٚو تۄہہِ، یہِ بَنٲیزیو ضروٗر۔ چلو، اللہ تعالیٰ تھٲینو سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔